السلام علیکم ورحمۃ اللہ۔ Welcome چھُو تُہۍ بیٚیہِ اَکہِ لَٹہِ سانہِ یوٗٹیوٗب چَنلہِ پٮ۪ٹھ۔ اُمید چھِ تُہۍ ٲسِو سٲری ٹھیٖک پٲٹھۍ، اَصٕل پٲٹھۍ۔ أسۍ تہِ چھِ الحمدللہ بِلکُل ٹھیٖک۔ آز کَرو أسۍ فِراکٕچ سٹِچِنٛگ۔ چلو کَرو أسۍ تیٚلہِ ویٖڈیو سٹاٹ۔ تَلہٕ تھوٚو اَسہِ یہِ کَپَر پیٖس، پٮ۪ٹھٕ تھاوو أسۍ اَتھ فِراکُک فرٛٮ۪نٛٹ پیٖس، کَڑوس اَصٕل پٲٹھۍ واش۔ أسۍ ترٛاوو وۄنۍ یَتھ ییٚکیٛاہ یَپٲرۍ اَصٕل پٲٹھۍ ٹیب۔ تُہۍ ہیٚکِو وٕچھِتھ، اَسہِ ترٛٲو اَتھ ییٚکیٛاہ اَصٕل پٲٹھۍ ٹیب۔ یَپٲرۍ کِنۍ ژَٹو أسۍ اَتھ ییٚکیٛاہ یہِ کَپُر۔ یہِ مۄکلو اَسہِ اَصٕل پٲٹھۍ ژٔٹِتھ۔ اَمہِ پَتہٕ یُس اَسہِ ایٚکسٹرٛا کَپُر اوس، یہِ ژَٹو أسۍ تہٕ اَتھ دِمو أسۍ ترٛوٚپٲے۔ أسۍ مِلاوو وۄنۍ فِراکُک فرٛٮ۪نٛٹ تہٕ بیک پیٖس۔ یُس یَپٲرۍ چھِ پھیٚکۍ واٹھ، أسۍ والو اَتھ اَصٕل پٲٹھۍ ییٚکیٛاہ یَپٲرۍ سِلٲے۔ سیم والو أسۍ یَپٲرۍ تہِ یِتھَے پٲٹھۍ سِلٲے اَتھ۔ تُہۍ ہیٚکِو وٕچھِتھ، اَسہِ کٔر ییٚکیٛاہ اَتھ اَصٕل پٲٹھۍ سِلٲے۔ اَسہِ نیوٗ وۄنۍ یَپٲرۍ کَپَر پیٖس۔ اَسہِ چھُ اَتھ پٔتِم نالہٕ پیٖس وۄنۍ کَڑُن۔ یہِ گژھِ تھوڑا ییٚکیٛاہ ؤریب آسُن، تُہۍ ہیٚکِو وٕچھِتھ۔ ییٚکیٛاہ۔ أسۍ ژَٹون وۄنۍ ییٚکیٛاہ یَپٲرۍ۔ أسۍ تھاوو وۄنۍ یَتھ پٮ۪ٹھ تہٕ ترٛاووس ییٚکیٛاہ یَپٲرۍ ٹیب۔ تُہۍ ہیٚکِو وٕچھِتھ، اَسہِ ترٛٲو ییٚکیٛاہ یَپٲرۍ اَصٕل پٲٹھۍ ٹیب۔ وۄنۍ ترٛاووس ییٚکیٛاہ یَپٲرۍ کَنٛڈَس پٮ۪ٹھ بیٛاکھ ٹیب۔ تُہۍ ہیٚکِو وٕچھِتھ، ییٚکیٛاہ اَسہِ ترٛٲو اَتھ کَنٛڈَس ٹیب۔ وۄنۍ ہٮ۪کو أسۍ اَتھ، یہِ چھُ پَنٕنۍ مرضی، ترٛوٚپٲے کَروس کِنہٕ ٹیبٕے دِموس۔ اَسہِ ترٛٲو اَتھ ٹیبٕے، تُہۍ ہیٚکِو وٕچھِتھ ییٚکیٛاہ۔ یہِ گوٚو اَسہِ اَتھ پٔتِم نالہٕ پیٖس تہِ گوٚو تیار۔ وۄنۍ چھِ أسۍ ییٚکیٛاہ یَپٲرۍ اَتھ یِم سیٚدٕ واٹھ، یَپٲرۍ یہِ مارکہٕ چھِ اَتھ ترٛٲیِتھ، اَپٲری والوس یِم سیٚدٕ واٹھ وۄنۍ یِم۔ والوس اَپٲرۍ کِنۍ تہِ سِلٲے، سیم والو پَتہٕ یَپٲرۍ تہِ یِتھَے پٲٹھۍ۔ تُہۍ ہیٚکِو وٕچھِتھ۔ سیٚدٕ واٹھَن وٲج اَسہِ سِلٲے۔ اَمہِ پَتہٕ نِمو أسۍ یَپٲرۍ کِنۍ نٔرۍ۔ أسۍ واٹو اَتھ یِم، یِم چھِ اَتھ بیل سلیٖوٕز، یِمَے جوڑو أسۍ اَتھ یِم بٕتھِ۔ تہٕ ترٛاووکھ ٹیب۔ سیم کوٚر اَسہِ یِتھَے پٲٹھۍ بیٛاکھ تہِ تیار۔ تُہۍ ہیٚکِو وٕچھِتھ، یہِ کَرون أسۍ یِتھ پٲٹھۍ فولڈ۔ فولڈ کوٚر اَسہِ یہِ ییٚکیٛاہ۔ بٔنۍ کِنۍ چھِ اَسہِ یَپٲرۍ کِنۍ یہِ وۄنۍ پٔجراوُن۔ تُہۍ ہیٚکِو وٕچھِتھ، اَسہِ پٔجرو یہِ اَصٕل پٲٹھۍ۔ أسۍ کَرو وۄنۍ یہِ یِتھ پٲٹھۍ فولڈ تہٕ والوس ییٚکیٛاہ یَپٲرۍ مارکہٕ کِنۍ یَپٲرۍ ٹیب۔ تُہۍ ہیٚکِو وٕچھِتھ، اَسہِ مۄکلٲو اَتھ اَپٲرۍ تہِ ٹیب ترٛٲیِتھ۔ تہٕ وۄنۍ جوڑوُن أسۍ یہِ ییٚکیٛاہ یَپٲرۍ اَصٕل پٲٹھۍ یَتھ سۭتۍ۔ یہِ کَرون أسۍ ییٚکیٛاہ یِتھ کٔنۍ، بٕتھۍ کِنۍ پھِروُن أسۍ یہِ تہٕ رَلاوو أسۍ ییٚتٮ۪ن بُتھ ٹُو بُتھ۔ یہِ پھِروُن أسۍ ییٚکیٛاہ یِتھ پٲٹھۍ، تُہۍ ہیٚکِو وٕچھِتھ۔ یُس ییٚکیٛاہ یہِ چھُ، یہِ تہِ پھِروُن أسۍ یِتھ پٲٹھۍ تہٕ ترٛاووس ییٚکیٛاہ یَپٲرۍ کِنۍ ٹیب۔ سیم کَرو أسۍ یِتھَے کٔنۍ بیٚکِس نٔرِس تہِ، ترٛاووس ٹیب، کَرو أسۍ دۄنوَے نٔرۍ تیار۔ تُہۍ ہیٚکِو وٕچھِتھ، اَسہِ مۄکلو دۄنوٕنی نَرٮ۪ن سِلٲے کٔرِتھ اَصٕل پٲٹھۍ۔ سون فِراک گوٚو وۄنۍ کَمپٕلیٖٹ۔ تُہۍ ہیٚکِو وٕچھِتھ۔ وۄنۍ چھِ اَسہِ اَتھ بۄنہٕ ترٛوٚپٲے دِنۍ۔ وۄنۍ اگر تۄہہِ سون آزُک ویٖڈیو پَسنٛد آسِوٕ آمُت، ویٖڈیو کٔرۍزیو لایِک، شِیَر، سٲنۍ چَنَل تہِ کٔرۍزیو سَبسکرٛایب۔ اِنشاء اللہ مِلو أسۍ وۄنۍ نیکسٹ ویٖڈیوَس منٛز، تب تک کے لیے اللہ حافظ۔